لوٗبوٕنۍ ڈٮ۪کہٕ پرٛنہِ چھِ۔ ڈکھٕ پامن نکھٕ تھاو کنہِ، ڈٮ۪کہٕ پرٛنہِ چھِ۔ شوٗبوٕنۍ چھِ، لوٗبوٕنۍ ڈٮ۪کہٕ پرٛنہِ چھِ۔ یُس کرِ گُنٛگُل تہٕ سُے کرِ کرٛاو، ووٚن شیخ نوٗر دیٖنن۔ سیٖنہٕ سِپر چھکھ کُنۍ زٔنۍ، ڈٮ۪کہٕ پرٛنہِ چھِ۔ شوٗبوٕنۍ چھِ، لوٗبوٕنۍ ڈٮ۪کہٕ پرٛنہِ چھِ۔ ہو استان دٔچھِ گنڈی گنڈی ہے، زایکھ ماجہِ مٲلِس۔ وٮ۪سران کوے چھکھ چندٕ چھنہِ، ڈٮ۪کہٕ پرٛنہِ چھِ، ڈٮ۪کہٕ پرٛنہِ چھِ، ڈٮ۪کہٕ پرٛنہِ چھِ۔ غرض، کوٚت حظ چھُ گژھُن؟ اندر چھُم اژُن۔ ہے صاحب جی، یہِ ہسا چھُ کُس تام دَپان بہٕ اَژٕ اندر۔ السلام علیکم۔ وعلیکم السلام۔ مےٚ اوس میڈم جی سمکھُن۔ ادٕ بجہِ خوشی سان۔ ہا، ٹھٔہر حظ، یوکُن روز حظ۔ أسۍ کیٛاہ حظ مُجہِ چھا کڑان ییٚتٮ۪تھ؟ نہ، ژےٚ یے ووٚنُتھ۔ مےٚ کیٛاہ ووٚنمَے؟ گژھ سا اندر۔ ووٚنمَے؟ ویسے کٲم کیٛاہ چھےٚ؟ ہے، چھَم ضروٗری کٲم۔ آسہِ نہٕ ژےٚ نِش وننس وار۔ ژٕ ما چھُکھ کٲنٛسہِ مُجرمس آمُت سُفٲرِش کرنہِ؟ باسان چھُم یزتہٕ وول نفر چھُکھ۔ وٕچھ حظ، اکھ مشورٕ دِمے۔ کیٛاہ؟ وٕچھ حظ، اگر ژٕ کٲنٛسہِ سُفٲرِش کرنہِ آمُت چھُکھ نا، پوٚت کھوری نیر واپس۔ یہِ گٔے ہنٛگہٕ منٛگہٕ، بٔلۍ پننہِ گرا کُلی لتھ۔ ژےٚ چھے نہٕ خبر بہٕ کُس چھُس۔ کتھ گژھِ کرٕنۍ ہمیشہ تمیٖز سان۔ ہے بوز حظ، ہے نصیحت کرے، چھُنہ پیٚیی نہٕ کینٛہہ۔ وَن تہٕ ما کر، ژےٚ سمکھُن چھُے، کاڈا واڈا سِلپا وِلپا چھا چندس کینٛہہ؟ نہ، مےٚ چھَنہٕ۔ اَدٕ تیٚلہِ کِتھ پٲٹھۍ اَژَکھ ژٕ اندر؟ بوز حظ، ہے بہٕ حظ چھُس حُکمُک ماتحت، حُکمِ حٲکِم، مرگِ مفاجات۔ خبر توٚرُے کینٛہہ فِکرِ؟ اچھا، ٹھیٖک چھُ۔ وۄنۍ کر ژٕ ژٕے مہربٲنی۔ مےٚ چھِ زبردست مجبوٗری۔ آز درٛاس نہٕ بہٕ کامہِ کارس تہِ کینٛہہ۔ آز کیٛازِ آزماو نہٕ بہٕ پرٛانہِ آیہِ نُسخہٕ ییٚمۍ سٕے پٮ۪ٹھ؟ وٕچھ حظ، کیٛاہ چھِ وَنان؟ کیٛاہ ؤنِو تُہۍ ناو؟ غفار خانس۔ غفار صٲب۔ وٕچھ حظ غفار صٲب، یور واتان واتان آسہِ تۄہہِ گاڑِ رۄپیَن 200 تیٖل لوٚگمُتُے۔ آسہِ نا لوٚگمُت؟ اہن حظ۔ اہن حظ، اَسہِ تہِ چھُ آسان تھوڑا پَنُن سُہ۔ اہن حظ، آ، توٚرمَے فِکرِ۔ تہٕ لٲنہِ پٮ۪ٹھٕ ؤنۍ زِ۔ رٔٹِو حظ۔ بوز حظ ہے، کیٛاہ چھُ تۄہہِ ناو؟ غفار خان حظ۔ بوز حظ غفار خان صٲب، بہٕ پرٛژھٕ میڈمہِ، پَتہٕ چھُ یہِ پَنُن قٕسمت۔ وٕچھ حظ، بہٕ ماتحت، سُہ افسر۔ وۄنۍ گوٚو، یہِ تہِ تھاوٕ بہٕ یادٕے زِ ژےٚ چانوتھس بہٕ چایہِ کپ۔ مےٚ چھُنہٕ مٔشِتھ گژھان۔ تَلہٕ حظ گژھ تہٕ ؤلۍ ؤلۍ۔ ہے، وارٕ وارٕ وَن حظ، ہے، رعب سان مہ حظ کر کَتھ۔ بہٕ ہسا واتہٕ لیکھنٕے وۄنۍ۔ نہ، تہِ حظ چھُ پَزر۔ تَلہٕ حظ گژھ۔ ہے، یہِ گوٚو ییٚتٮ۪تھ حال، ہا؟ یہِ گوٚو أمِس گیٹ کیٖپرُن حال۔ تہٕ أنٛدرٕ کۄس ترٛٹھ آسہِ؟ ہے جناب، مانکھ نا میون، نیرکھ نا واپسٕے، یہِ نہ حظ دِیی نہٕ مُلاقات۔ ہے، کرُے یار ژٕ۔ مےٚ حظ چھِ نیٚچوِس وارَن گِرفتٲری درٛامٕژ۔ بہٕ نیرا واپس؟ ہے یارٕ، اَسہِ وَنیووُے سیوٚدُے، یہِ پانَس خۄش یی، تی کر تہٕ۔ کیٛاہ حظ دَپیوتھ ژےٚ ناو پَنُن؟ غفار خان حظ۔ آ، غفار صٲب، بوز حظ، میڈمہِ مانیو نہٕ قطعاً۔ کوٚرمَس زارٕ پارٕ، دیُتُن وۄنۍ اِجازت۔ مگر اَکھ کَتھ حظ تھاوَے ؤنِتھ، یُتھ نہٕ حظ کٲنٛسہِ سُفٲرِش کَرَکھ، یہِ حظ چھے سَخ ترٛوٚش۔ کراکُلی پننہِ کٔرزِ رٲچھ۔ بہتر حظ۔ نیر سا سۭتۍ۔ السلام علیکم۔ وعلیکم السلام۔ شُکریہ۔ تُہۍ چھِو وارَے؟ اہن حظ، شُکر خۄدایَس کُن۔ ڈی ایس پی صٲبہ، تُہٕنٛدۍ تعریٖف چھِم سٮ۪ٹھاہ بوٗزمٕتۍ۔ بَڑٕ خۄش چھُس، یِم نہٕ بَڑیو بَڑیو افسرو کانٛہہ کٲم انجام ہیٚکہِ دِتھ، تِم کامہِ چھِو تُہۍ اِشارَن سۭتۍ نِباوان۔ شُکریہ، مگر بہٕ زَن پرزٕنٲومو نہٕ تُہۍ۔ تُہۍ حظ زٲنِو نہٕ مےٚ، مےٚ چھِ وَنان غفار خان۔ کٔرۍتو خان صٲب حُکُم، یور کُن کِتھ کٔنۍ کوٚروٕ تکلیٖف؟ مےٚ حظ بوٗز، تۄہہِ چھو میٲنِس نیٚچوِس خلاف وارنٹ گِرفتٲری اجرا کٔرمٕژ، تَوَے آس۔ بہتر گٔیو اگر تُہۍ تھانسٕے پٮ۪ٹھ ییٖہِو، بہٕ وٕچھِ ہا تٔتی مسلہٕ کیٛاہ چھُ۔ تھانس تہٕ گرس چھِ فرقٕے فرق۔ بہٕ آس تَوَے یور، کیٛازِ ییٚتہِ چھِ یِوان کھُلہٕ ڈُلہٕ پٲٹھۍ کَتھ کرنہٕ۔ میون نیٚچوٗ چھُ سٮ۪ٹھاہ شریٖف، ناو تہِ زانٮ۪س نہٕ کانٛہہ۔ خبر کٔمۍ دُشمنن چھُنس ژھل کوٚرمُت، تَوَے تہِ آس یور۔ ییٚلہِ شریٖف چھُ، تیٚلہِ چھُس نہٕ کانٛہہ تہِ پرواے۔ ؤنۍتو، ناو کیٛاہ چھُ تٔمِس؟ محمد اسلم خان۔ اسلم خان؟ ژٕ چھُکھ تٔمِس اسلم خان سُنٛد مول، یُس بے گُناہ تہٕ بے قصوٗر کورٮ۪ن بلیک میل چھُ کران؟ ژٕ چھُکھ تٔمِس اسلم خان سُنٛد بدقسمت مول، یُس جوانن ڈرگ سپلائی کران چھُ۔ ژٕ چھُکھ تٔمِس اسلم خان سُنٛد مول، یُس ییٚمہِ سماج خٲطرٕ اکھ بدنما داغ چھُ۔ افسوٗس، افسوٗس چانہِ خٲطرٕ، افسوٗس۔ بہٕ زانن اسلم خان۔ خان صٲب، سٲری سٲتھی گٔے اَکہِ اَکہِ گِرفتار۔ أمۍ سٕنٛدِس آفسَس۔ کینڈِڈیٹن رِشوت چھُ منٛگان، تِمن ٹسنہٕ چھُ ژَٹان۔ جناب، بہٕ چھُس بے گۄناہ، بے گۄناہ۔ اسلم خان کَتہِ چھُ؟ جناب، مےٚ چھےٚ پَے کُس کیٛاہ۔ اسلم خان کَتہِ چھُ؟ Where is he? مےٚ چھےٚ خبر کُس اسلم۔ میڈم، میڈم، ییٚتہِ ترٛاو یہِ ڈرگس۔ بیٚیہِ وٕچھِو یِم کاغذات۔ واہ۔ ڈرگس۔ کاغذات۔ یاور، ژےٚ پٔرتھٕ یِم کاغذات؟ آ میڈم، تَوَے أنِم تۄہہِ برٛونٛہہ کُن۔ یاور، یِم کاغذات چھِ اسلم نہِ پھانسہِ خٲطرٕ بوٚڑ ثبوٗت۔ یِم تھٲیِو پانس سۭتۍ۔ ژےٚ ووٚنتھٕے نہٕ میانہِ کتھِ جواب۔ یاور، پکنٲوِن یہِ پانس سۭتۍ۔ أمِس کرٕ بہٕ پانے پرٛژھٕ گر۔ افسوس، افسوس، میڈم صاحبہ، بہٕ نے بُتھ تُلُن لایق تہِ روزٕ نہٕ کٲنٛسہِ۔ مےٚ ؤنۍتو، اتھ چھا کانٛہہ مۄکلنٕچ وتھ؟ یہِ تُہۍ ؤنِو، تہِ دِمہٕ بہٕ۔ مگر میانہِ ٹوپہِ کٔرۍتو یزتھ۔ چانہِ ٹوپہِ یزتھ کرن وول گوٚو چون فرزند اسلم خان۔ بیٚیہِ گژھِ تِمن افسرن گرٕ گژھُن، یِم رِشوٕ رٹان چھِ۔ وۄنۍ گوٚو، بہٕ کرو زِچھرُک یزتھٕے۔ مےٚ پٮ۪ٹھ کٔرۍتو رحم۔ میڈم جی، یِژھ رۄپیہِ وَنکھ تِژھٕ دِمہٕ بہٕ۔ مگر یہِ کتھ دبٲوۍتو۔ شہرت گژھِ بدنام۔ اگر یہِ کتھ نٮ۪بر کُن درٛایہِ، بہٕ لبہٕ نہٕ کھٔنٛڈ ہار تہِ۔ خان صٲب، رحم کرن وول چھُ خۄدا۔ بہٕ ہٮ۪کہٕ نہٕ اتھ منٛز کینٛہہ تہِ کٔرِتھ۔ خاص کٔرِتھ چھُ یہِ کیس مےٚ پننٮ۪ن اتھن منٛز نیوٗمُت۔ توٚتام پھیرٕ نہٕ واپس، یوٚتام نہٕ اسلم خان پھانسہِ برن۔ او، گوٚو تُہۍ چھِو تس ذٲتی عداوت ہورٕ؟ ذٲتی نہٕ، بلکہِ تس کورِ ہُنٛد بدلہٕ چھس ہٮ۪وان، یۄس غریٖب تہٕ لاچار آسنہٕ سۭتۍ سۭتۍ سٮ۪ٹھاہ پٔرِتھ چٲنِس نیٚچوِ سٕنٛدِس آفسس منٛز انٹرویو دِنہِ گٔیے۔ مگر تٔمۍ دٔرِندر کرے تٔمۍ سُنٛد یزتھ تار تار۔ اگر نہٕ سۄ بہادُر مٲلۍ سٕنٛز کوٗر آسہِ ہے، خبر کیٛاہ آسہِ ہے سپُدمُت۔ سۄ روزِ ہے نہٕ کٲنٛسہِ بُتھ دِنۍ لایق۔ یہِ چھُ اَپُز۔ مےٚ چھُ باسان، یہِ گٔے پُلسٕچ چال۔ اَتھ کَتھِ پٮ۪ٹھ چھُنہٕ کٕہٕنۍ حقیٖقت۔ بوٗزِو، ییٚلہِ تٔمۍ سٕنٛدِس آفسَس منٛز انٹرویو چلان اوس۔ ویل رفت، آز چھُ کمرشل دۄہ۔ کچھ لے، کچھ دے۔ مگر اسلم صٲب، میانہِ یِم degrees. Only papers. صرف کاغذات۔ رفت، بہٕ دِمے ژےٚ اکھ مشورٕ۔ ہرگاہ تۄہہِ مونوٕ، آپ کی لائف بن جائے گی۔ Sure sir, why not? سر، تۄہہِ نے ووٚنوٕے نہٕ۔ وۄنۍ کیٛاہ چھُ بوزُن تہٕ کیٛاہ چھُ کرُن؟ رسوا۔ وۄنۍ گوس بہٕ رسوا۔ کوٗر۔ وۄنۍ کِتھ ہاوٕ مےٚ ژےٚ پنُن بُتھ؟ نہ روٚٹُس کورِ اورُک تہٕ نہ روٚٹُس یورُک۔ سٮ۪ٹھاہ رُسوا کوٚرنَس مےٚ پنٕنۍ اولادن۔ مگر أمۍ سُنٛد سزا چھُ مےٚ تہِ غفار خانس سۭتۍ۔ آز نِیہِ غفار خان پننِس اولادس قتل کٔرِتھ۔ قتل کرن۔ قتل کرن۔ قتل کرن۔ دیدی، گۄڈٕ گِنٛد مےٚ سۭتۍ گیم، پتہٕ اَژھ اندر۔ No, first I'll change, then. نو، پہلے گیم، پھر چینج۔ اوکے، ژٕ تہِ کتہِ مانکھ؟ چیس۔ باکسنگ۔ مےٚ کتہِ پوشکھ؟ گۄڈٕ گوٚژھ نا ہیٚچھُن۔ بہٕ چھسے لحاظ کران، نتہٕ ہارناو مِنٹن منٛز۔ مُقابلس منٛز کتہِ گوٚو پنُن یا وۄپر؟ Game is game. اگر چھُے طاقت، آزماو۔ اوکے۔ Check and mat. Good. آز چھُم باسان، وۄنۍ ہٮ۪کَکھ پنٕنۍ رٲچھ پانے کٔرِتھ۔ ریئلی؟ پکھ، وۄنۍ اَژو اندر۔ Let's have tea together. چلو۔ اچھا، ٹھہر۔ ژےٚ کوٚت چھُے گژھُن؟ دوٚپمَس، ژٕ کیٛاہ زَن وۄشلیوکھ مےٚ وٕچھِتھ؟ نہ حظ، ابا جان، بہٕ کیٛازِ وۄشلہٕ؟ مےٚ چھےٚ کٲم، توٗرۍ چھُس درٛامُت۔ مگر تُہۍ یَپٲرۍ یَتھ وٲران علاقس منٛز تُہۍ کیٛاہ کران؟ مےٚ چھِ وَتھ رٲومٕژ۔ بوٗز سا، ژےٚ کوٚت چھُے گژھُن؟ کِنہٕ ژٕ چھُکھ وَتہِ ڈوٚلمُت؟ تُہۍ کیٛاہ چھِو حض بدلٕے کتھ کران؟ تُہُنٛد مطلب کیٛاہ چھُ؟ ییٚلہِ نہٕ از تام تۄہہِ مےٚ یِتھ پٲٹھۍ زانٛہہ وَتھ رُکٲوٕ، از تُہُنٛد یِتھ پٲٹھۍ، اَمیُک وجہ؟ مےٚ چھُ ناو غفار خان، صرف غفار خان۔ تہٕ ژےٚ بنووتھس بہٕ غفار۔ اکھ پتھر پیومُت تہٕ أکِس سمگلر سُنٛد مول۔ اَپُز ما ووٚنُم کینٛہہ؟ بوز، ڈی ایس پی صاحب آسہِ چون خوٗن چنہٕ خٲطرٕ تشنہٕ۔ یوٗت کیٛاہ چھُ مےٚ جُرم کوٚرمُت؟ خبر کس آسہِ ہا داے دون کران۔ سۄ گٔژھ مےٚ بُتھِ پیٚنۍ، معٲفی منٛگناوان۔ پاے لگٮ۪س کس چھَن وارنٹ کٔرمٕژ۔ ییٚلہِ ژےٚ تس سۭتۍ رُژھرومُت آسہِ، بیٚیہِ اگر ژٕ یوٗت دِل دوٚر چھُکھ، ژےٚ چھُے نہٕ دِلس منٛز کٕہٕنۍ مل۔ پکھ مےٚ سۭتۍ۔ بہٕ کرٕ ڈی ایس پی صاحبس سۭتۍ پانے کتھ۔ مےٚ چھنہٕ کانٛہہ مجبوٗری تس نِش گژھنس۔ آ، چون ونُن چھُ صحیح۔ اکھ بد چلن، اکھ سمگلر، اکھ سماج دشمن عنصر۔ سُہ کتٮ۪ن تیُتھ بُتھ؟ ژٕ گژھکھ تور۔ وُنہِ تہِ چھُے موقعہٕ۔ پکھ، پکھ مےٚ سۭتۍ۔ سُہ گوٚو بُزلن ہُنٛد قول۔ ہیلو۔ ہاں۔ آ، آ۔ کیٛاہ؟ یاور تہِ چھا دُشمن بنیومُت؟ اچھا، یہِ وَن تَم، راجو تہٕ عامر کَتہِ چھِ؟ کیٛاہ؟ سینٹرل جیلس منٛز؟ اوہ نو۔ اسلم، وۄنۍ چھِ چٲنۍ وٲرۍ۔ نیر گژھ۔ چٲنۍ سٲتھی چھِ ژےٚ پرٛاران۔ اوہو، ابا جان، مےٚ چھِ وٲنِج دَزان۔ تہٕ تُہۍ چھِو اَتھ پٮ۪ٹھ پٮٹرول چھَکان؟ مےٚ چھِ خبر مےٚ کیٛاہ چھُ کَرُن۔ ژٕ کیٛاہ کَرَکھ؟ ڈی ایس پی رِفت کَرَن بہٕ خاندان ہٮ۪تھ ختم۔ مےٚ آسہِ ہا گۄڈَے سۄ مٲرمٕژ۔ مگر اسلم، ژٕ پَکھ مےٚ سۭتۍ۔ مےٚ مٔنٛج چانہِ باپتھ ڈی ایس پی صاحبہ معٲفی۔ دوٚپمَے اسلم، أسۍ ہا گژھو لتہٕ کھٔجل تہٕ خوار۔ اسلم، میون عزت بچاو۔ ابا جان۔ بچاو میون عزت۔ ابا جان، مےٚ ترٛٲیِو تھپھ یَلہٕ۔ بہٕ چھُس اَتھ مٲدانَس منٛز واریاہ برٛونٛہہ درٛامُت۔ وُنہِ تہِ گوٚو نہٕ کانٛہہ ژیر گوٚبرا۔ پکھ مےٚ سۭتۍ۔ پکھ۔ نہ، ہرگز نہٕ۔ وٕچھ، وٕچھ، حوالدار صٲب چھِ ژےٚ پتے۔ یِم دۄشوے چھِ ژےٚ ژھانٛڈان۔ ہاں؟ اگر ژٕ میون مانکھ، بہٕ کرٕ ژٕ یِمن پانے حوالہٕ۔ ابا جان، یہِ اوٚن کیٛاہ رٹہِ کٲنٛسہِ، یُس پانہٕ 10 رۄپیَن ہٕنٛدِ خٲطرٕ بیٚیِس محتاج آسہِ؟ یہِ نہ چھُنہٕ اوٚن، یہِ ہا چھُ گاشہِ دار۔ بہٕ ہا أنٛزراو یہِ معاملہٕ پانے۔ بہٕ ہا کرٕ ڈی ایس پی صٲبس زارٕ پار۔ ہے، بہٕ ہا أنٛزراو یہِ سورُے مسلہٕ۔ ابا جان، مےٚ ترٛٲیِو تھپھ یَلہٕ، نتہٕ۔ نتہٕ کیٛاہ کرس؟ ہے، مٲلِس پٮ۪ٹھ تُلکھا اَتھٕ؟ کُنہِ کُنہِ وِزِ چھِ تہِ پٮ۪وان کرُن۔ مےٚ ترٛٲیِو تھپھ یَلہٕ۔ ہے، ترٛاوَتھ نہٕ۔ قتل ترٛاوَتھ نہٕ۔ ترٛٲیِو مےٚ تھپھ یَلہٕ۔ ہے، یہِ کُس حض اوس؟ حوالدار صٲب، یہِ حض اوس میون نیٚچوٗ۔ وٕچھتو کیٛاہ خدمت ہا کٔرنم۔ ہے، وَنیومَے نہ حض اوترٕ میڈم جی ہٕنٛدِس گیٹس پٮ۪ٹھ، اَتھ ٹوپہِ کٔرزِ رٲچھ۔ اَدٕ تۄہہِ چھِو سٲری پُلسہٕ وٲلۍ ہِوی باسان۔ ویسے أمِس فرزندس کیٛاہ چھُے ناو؟ جناب، یِہوٚے گوٚو محمد اسلم خان۔ کیٛاہ؟ اسلم خان؟ ہاے، ہاے، ہاے۔ افسوس، اتھٕ منٛز ژوٚل۔ ہے، نتہٕ کیٛاہ کرہا ژٕ؟ ہے، قسم حض چھُم پننہِ نوکری ہُنٛد، بخۄدا ترٛاوَن نہٕ یَلَے۔ 1 لچھ رۄپیہِ گوٚو اتھ۔ گژھِ تہِ کوٚت؟ پانے واتہِ سُہ تُہنٛدٮ۪ن اتھن منٛز۔ مگر مےٚ واتنٲیتو تھانس پٮ۪ٹھ۔ مےٚ چھُ تتہِ DSP صاحبس سۭتۍ ضروٗری کتھ کرٕنۍ۔ ادٕ اتھ کیٛاہ حض حرجے چھُ؟ پکھ حض۔ اے، مگر جناب، ژٕ ہے اوٚل لٲگِتھ چھُکھ۔ الے، الے مُدیا، ژٕ ہا ما مٔنٛزۍ کٲڑۍ ہوش۔ ژےٚ پوٚز ووٚنُتھ۔ وٕچھ، ژٕ کر خۄداے سٕنٛدِ خٲطرٕ مےٚ تھپھ۔ ژےٚ حض کرے یہِ مُدٕ تھپھ۔ پوٚز حض چھُکھ وَنان۔ وۄنۍ چھُ وۄپرن سُنٛدُے سہارٕ۔ پنُن نیٚچوٗ ژوٚلُم، مُجرُک دۄکھ ژوٚلُم۔ پٔکِو، بہٕ کرے۔ ہے، دِیِو حض راہہِ خۄدا کینٛژھا۔ ہیلو۔ یس، سپیکنگ۔ تُہۍ کم چھِو؟ Shut up. ژےٚ چھے نا پتہ ژےٚ کوٚرُتھ پُلیٖس سٹیشن فون؟ Idiot. او بے وقوف، مےٚ برونٛہہ کنہِ یہِ، اتھ تارے فکرِ مےٚ کوٗتاہ طاقت چھُ۔ Shut up, you idiot. مےٚ چھِ کمن کمن زٮ۪و أنۍمٕژ۔ ژٕ تہِ بولناوَتھ۔ ژےٚ تہٕ تِمن منٛز روزِ یِژٕے فرق، پتہٕ بولکھ نہٕ ژٕ۔ بے وقوف۔ السلام علیکم۔ مےٚ کیٛاہ کوٚر؟ وعلیکم السلام۔ کِہیٖنۍ نہٕ۔ I am sorry. ژٕ چھُکھ ٹھیٖک؟ آ، بہٕ چھُس ٹھیٖک، مگر یہِ ؤتیٖرٕ؟ اکھ فون آو۔ ژےٚ خلاف آیہِ دھمکی۔ میں اس سے بس، بس، بس۔ بہٕ چھُس تۄہہِ برونٛٹھ کنہِ بالکل ٹھیٖک۔ بیٚیہِ یوٗت شکی لگہِ نہٕ بنُن۔ کیٛاہ بکواس چھُکھ ونان؟ اگر ژےٚ کینٛہہ کھیوٚتھ اوسُے۔ میڈم، مےٚ چھُ ژےٚ وعدٕ کوٚرمُت تہٕ خۄدایَس تہِ چھُس یی آسان منٛگان، ییٚلہِ بہٕ مَرٕ، رِفت دیدی گژھِ مےٚ شاندَس پٮ۪ٹھ آسٕنۍ۔ یاور، مےٚ چھُ چون احساس۔ بہٕ چھَس پرٛٮ۪تھ وِزِ یی سونٛچان، بے روزگٲری کیٛاہ چھِ أکِس اِنسانَس کرناوان؟ اَڑٮ۪ن زہر کھیٛاناوان، اَڑٮ۪ن پاگل کران تہٕ تہٕ یِمو ساروٕے طوٗفانو منٛز کوٚڑتھَس بہٕ ژھٮ۪کھ تہٕ بنووتھَس اکھ اِنسان۔ تہٕ جہنم کہِ نارٕ کہِ عذاب نِش تہِ بچوتھس۔ تِکیٛازِ خۄدکٔشی نِش بچوتھس۔ اَمہِ کھۄتہٕ کۄس مہربٲنی؟ مگر یاور، کۭتیاہ جوان کورِ تہٕ لڑکہٕ چھِ اتھ آولِنس منٛز ہٮ۪نہٕ آمٕتۍ۔ شُکر خۄدایَس کُن میڈم، زِ آز توٚروٕ فِکرِ زِ یَتھ سماجس منٛز چھِ واریاہ تِم، یِم یاور علیَس تہٕ رِفتس ہِوۍ۔ یہِ نوسوٗر پھٔہلنہٕ نِش رُکاوٕنۍ چھِ سٲنۍ کٲم تہٕ سماجٕچ تہِ۔ نہ، سماج تہٕ أسۍ لوٗکھ ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ۔ یہِ سورُے چھُ تیٚلہِ مُمکِن، ییٚلہِ حکوٗمت بے روزگارن بتھِ لاگہِ، نتہٕ روزن مُجرِم پٲدٕ گژھان تہٕ جُرُم روزِ بڑان۔ مگر کینٛہہ لُکھ چھِ روزگار ٲسِتھ تہِ زٕ نمبر کامہِ کران۔ تِمن سزا دیُن چھُ لٲزمی۔ مثلاً اسلم خان۔ شوٗبوٕنی چھے، لوٗبوٕنی ڈیٚکہٕ پرٛنی چھے۔ شوٗبوٕنۍ چھے، لوٗبوٕنۍ ڈیٚکہٕ پرٛنی۔